پاکو کوٚر بیان، یِمن چھُنہٕ موت یِوان کینٛہہ۔ اے نبی علیہ السلام، تیٚلہِ کیٛاہ؟ فرمووُکھ، مومنس چھُ موت آسان گفٹ، مومنس چھُ موت آسان اعزاز، مومنس چھُ موت آسان مقام، مومنس چھُ موت آسان مرتبہٕ، مومنس چھُ موت آسان اللہ تعالیٰ سُنٛد قرب، اور مومن چھُ اکہِ گرٕ پٮ۪ٹھ نیٖرِتھ بیٚیِس گرس منٛز منتقل گژھان۔ مومن چھُ اکہِ گرٕ پٮ۪ٹھ نیٖرِتھ بیٚیِس گرس منٛز دٲخل گژھان۔ تہٕ اوے موٗجوٗب کوٚر نبی پاک علیہ السلام بیان، فرمووُکھ، "الموت تحفة المؤمن"، موت چھُ مومن سٕنٛدِ خٲطرٕ تحفہٕ، موت چھُ مومن سٕنٛدِ خٲطرٕ گفٹ آسان۔ وۄنۍ کم چھِ مومن؟ قرآن کریمن کوٚر بیان، ییٚلہِ أسۍ سورہ انفال کھولو، آیت نمبر 2، رب کران بیان، مومن چھِ تِمے، ییٚلہِ تِمن برونٛٹھ کَنہِ چھُ اللہ تعالیٰ سُنٛد ذکر یِوان کرنہٕ اور تِہنٛدٮ۪ن دِلن منٛز چھُ خوف گژھان پٲدٕ، تِہنٛدٮ۪ن دِلن منٛز چھُ ڈر گژھان پٲدٕ۔ تِم چھِ اللہ تعالیٰ ہس ہر وِزِ، ہر لمحہ، ہر ساتہٕ کھوژن وٲلۍ آسان۔ بیٚیہِ کیٛاہ فرمووُکھ؟ ییٚلہِ تِمن برونٛٹھ کَنہِ چھِ آیات یِوان پرنہٕ، تِمن چھُ تِمو آیاتو سۭتۍ ایٖمانس گژھان ہُرٮ۪ر۔ تِمن چھُ تِمن آیات پرنہٕ سۭتۍ تِمن ایٖمانس گژھان برژر۔ تِم چھِ ایٖمانٕچ تقویت زیادٕ لبان، تِم چھِ ایٖمانُک مزٕ زیادٕ لبان، تِم چھِ ایٖمانٕچ چاشنی زیادٕ لبان۔ اہن حض، بیٚیہِ کیٛاہ فرمووُکھ؟ بیٚیہِ چھُ تِمن مومنن آسان بھروسہٕ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اور بیٚیہِ چھِ تِم مومن آسان نماز قٲیِم کرن وٲلۍ۔ بیٚیہِ چھِ تِم مومن آسان تمہِ رزقہٕ منٛز خرٕچ کران، یُس رزق تِمن دیُت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ تو آیا مومنن ہٕنٛدۍ صفات کٔرۍ بیان ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یِمنٕے مومنن چھُنہٕ یہِ موت آسان کینٛہہ، بلکہ یِمن چھُ موت آسان گفٹ، یِمن چھُ موت آسان اعزاز۔ یِم چھِ اکہِ گرٕ پٮ۪ٹھ بیٚیِس گرس منٛز گژھان منتقل۔ لیکن گناہ گارن ہٕنٛدِ خٲطرٕ، بدکارن ہٕنٛدِ خٲطرٕ، بے حیا انسانن ہٕنٛدِ خٲطرٕ، یِم زن ییٚتہِ نمازن ہٕنٛدۍ پابند چھِنہٕ روزان کینٛہہ، یِم زن ییٚتہِ قرآنٕچ تلاوت کرنس منٛز مشغول چھِنہٕ روزان کینٛہہ، یِمو زن ییٚتہِ اللہ تعالیٰ تہِ مٔشرو، نبی تہِ مٔشرو، تِمن متعلق کوٚر پروردگار عالمین سٕنٛدۍ نبیَن بیان۔ فرموو، ییٚلہِ یِمن گناہ گارن موت چھُ یِوان، اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، کِتھ پٲٹھۍ؟ فرمووُکھ، یہِ موت چھُ تِمن تَمی آیہِ یِوان۔ اگر پھمبہٕ ڈیر کرو جمع، اتھ پھمبہٕ ڈیرس منٛز ترٛاوو کٔنٛڈۍ لوٗر، پتہٕ دِمو اتھ کٔنٛڈۍ لورِ وَر، یہِ پھمب یی سورُے ولنہٕ اتھ کٔنٛڈۍ لورِ۔ فرمووُکھ، امہِ پتہٕ اگر یہِ پھمب یِکوَٹہٕ أسۍ نٮ۪بر کڑہون، یہِ یی نہٕ یِکوَٹہٕ نٮ۪بر کڑنہٕ کینٛہہ، یہِ یی نہٕ اکی لٹہِ نٮ۪بر کڑنہٕ کینٛہہ۔ فرمووُکھ، یہِ پھمب چھُ پیٖنتہِ پیٖنتہِ نٮ۪بر۔ فرمووُکھ، یہِ پھمب چھُ ریزٕ ریزٕ اَمہِ کٔنٛڈۍ لورِ منٛز نٮ۪بر کڑُن۔ گویا گناہ گارس چھُ موت یِوان اَمی آیہِ، بدکارس چھُ موت یِوان اَمی آیہِ۔ بہترین ایصالِ ثواب گوٚو یی، اگر أسۍ درود پرو، ذکر پرو، اگر أسۍ اذکار کرو، پتہٕ کرو أمِس روحِ نوگُذشتس کُن منتقل، یِہوٚے چھُ بہتر ایصالِ ثواب۔ اَمی خٲطرٕ چھِ أسۍ ییٚتہِ جمع گٔمٕتۍ۔ أسۍ کیٛاہ دِمو؟ أسۍ کیٛاہ کرو وۄنۍ أمِس یُس ییٚمہِ دُنیا درٛاے؟ الا بالدعاء، سوائے دعا۔ أسۍ ہٮ۪کو نہٕ وۄنۍ أمِس کِہیٖنۍ تہِ کٔرِتھ۔ اوے فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ میت چھُ قبرِ منٛز تِتھے پٲٹھۍ آسان، یِتھ پٲٹھۍ اکھ انسان چھُ آبس منٛز گژھان اور أمِس چھَنہٕ ژھرٛانٛٹھ آسان پتہٕ کینٛہہ۔ یہِ چھُ پتہٕ موٗلن دِوان تھپہٕ، یہِ چھُ گاسس دِوان تھپہٕ، تاکہِ بہٕ گوٚژھُس امہِ آبہٕ منٛز بچُن، بہٕ گوٚژھُس نہٕ پھٹُن کینٛہہ، بہٕ گوٚژھُس نہٕ اتھ منٛز غرق گژھُن کینٛہہ۔ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ میت چھُ قبرِ منٛز امی آیہِ آسان، یہِ چھُ پرٛاران آسان، یی نا میانہِ پٔتۍ کِنۍ کانٛہہ کرِ نا میانہِ خٲطرٕ ایصالِ ثواب، کانٛہہ سوزِ نا میانہِ خٲطرٕ دعا، کانٛہہ کرِ نا میانہِ خٲطرٕ پروردگارس زارٕ پار۔ گویا امیُک ثواب چھُ أمِس میتس واتان۔ یہِ فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے کوٚر ٹٲٹھۍ نبی علیہ السلامن بیان، فرموون، اذا مات الانسان انقطع عمله، ییٚلہِ انسان چھُ مران، أہنٛزن عملن ہُنٛد دفتر چھُ بنٛد گژھان۔ یہِ ہیٚکہِ نہٕ وۄنۍ روزٕ کٔرِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ وۄنۍ نماز پٔرِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ وۄنۍ حج کٔرِتھ کینٛہہ۔ الا، لیکن ترٛٮ۪ن کامٮ۪ن ہُنٛد چھُ أمِس ثواب روزان جٲری تہٕ سٲری۔ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، تِم ترٛےٚ کامہِ کم؟ فرمون، اگر أمۍ دُنیاہَس منٛز کانٛہہ نیک کٲم آسہِ کٔرمٕژ، صالح کٲم آسہِ کٔرمٕژ، ییٚمہِ سۭتۍ عوامن لوٗکس، عوامن ناسس آسہِ فٲیدٕ ووتمُت، فرمون، امیُک ثواب چھُ أمِس میتس تا دورِ قیامتس تام واتان۔ اگرے مسجد آسہِ بنٲومٕژ، لیٹرین آسہِ بنٲومٕژ، وتھ آسہِ ترٲومٕژ، گویا امیُک ثواب چھُ أمِس میتس تا دورِ قیامتس تام۔ دوٚیِم چیٖز کوٚر حضرت رسول کریم صلی اللہ علیہ وسلم بیان، فرمووُکھ، اگر أمۍ انسانن دُنیاہس منٛز کانٛہہ تِژھ تعلیٖم آسہِ، ییٚمہِ سۭتۍ لُکن فٲیدٕ آسہِ ووتمُت، ییٚمہِ سۭتۍ لُکن آسہِ فٲیدٕ تہٕ اعزاز میوٗلمُت، فرمووُکھ، امیُک ثواب تہِ چھُ أمِس میتس تا دورِ قیامتس تام۔ یِم زٕ کامہِ چھِ یہِ پننہِ زندگی منٛزٕے کران، لیکن ترٛیٚیِم کٲم کٔر حضرت رسول کریم صلی اللہ علیہ وسلم بیان۔ فرمووُکھ، اگر أمۍ میتن، اگر أمۍ انسانن یُس ییٚمہِ دُنیا درٛاو، پتہٕ کُن نیک اولاد آسہِ ترٛوومُت، صالح اولاد آسہِ ترٛوومُت، متقی تہٕ پرہیزگار اولاد آسہِ ترٛوومُت، فرمووُکھ، امیُک ثواب تہِ چھُ أمِس میتس تا دورِ قیامتس تام واتان۔ اگر أمۍ پتہٕ کُن اولاد ترٛوو، یہِ اولاد کرِ دۄہس منٛز پانٛژِ لٹہِ، ربنا اغفر لی ولوالدی وللمؤمنین یوم یقوم الحساب۔ ییٚلہِ پننہِ مٲلۍ سٕنٛدِ خٲطرٕ دۄہس منٛز پانٛژِ لٹہِ دعا کرِ، ییٚلہِ پننہِ بٕڈبب سٕنٛدِ خٲطرٕ دۄہس منٛز پانٛژِ لٹہِ دعا کرِ، تو گویا از گوٚو یہِ حدیث، فرموو جناب پاک نبی پاک علیہ السلام، امیُک ثواب چھُ أمِس میتس آسان واتان، امیُک ثواب چھُ أمِس میتس آسان واتان۔ گویا یہِ چھُ نورانی تختن پٮ۪ٹھ یِوان نِنہٕ، یہِ چھُ نورانی تاجن منٛز یِوان نِنہٕ، یہِ چھُ نورانی بانن منٛز یِوان پیش کرنہٕ۔ أمِس میتس یہِ گژھان حٲران، یہِ دپان، میانہِ رۄبا، مےٚ نے یہِ عملٕے ٲس دُنیاہس منٛز کٔرمٕژ، یہِ کٔمۍ سوٗز مےٚ یہِ اعزاز؟ اورٕ چھُس میلان جواب، یا بہٕ چھُے سُے اللہ، یُس ژےٚ دُنیاہس منٛز پتھ کُن ترٛووُتھ، سُہ چھُے چانہِ خٲطرٕ دعایہِ مغفرت منٛگان، یہِ چھُے تَمیُکُے صلہ اللہ۔ ییٚلہِ أمۍ سُنٛد اولاد دُنیاہس منٛز پران قرآن، یہِ دپان، مولا، امیُک ثواب گوٚژھ میٲنِس مٲلِس واتُن، گویا امیُک ثواب چھُ أہنٛدِس مٲلِس واتان۔ اے وۄنۍ کیٛاہ میانیو جوانو، اوے کوٚر قرآن، اوے کوٚر میٲنۍ علمدارن بیان، دوٚپُن، کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ، مگر کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گمراہ۔ اے میانیو وقتہٕ کیو بایو، ؤلِو کٔرِو امہِ گرٕچ تیٲری۔ ییٚلہِ کانٛہہ انسان دُنیا منٛز چھُ اسان، رب کی قبر چھس ونان، اے اسن والیا، مےٚ ون تہٕ ژٕ کیازِ چھُکھ اسان؟ بہٕ چھسے انہِ گٹہِ ہُنٛد گرٕ یوران زِ لایٹ سۭتۍ، بہٕ چھسے نولن تہٕ گگرن ہُنٛد گرٕ یوران زِ سامانہٕ سۭتۍ۔ بہٕ چھُسے دپان میانہِ جوانا، یہِ قبر ہا چھے دۄہس منٛز پانٛژِ لٹہِ آلو کران۔ دپان تیٖتِس کالس پکناوِ نہٕ قیامت کہِ دۄہ ربِ کائنات أکِس انسانس اکھ قدم تہِ برونٛٹھ، ییٖتِس کالس نہٕ پانٛژن چیٖزن متعلق سوال کرٮ۪س پروردگار۔ قیامت کہِ دۄہ رب دپٮ۪س، وَن مےٚ ژےٚ عمر دِژیمے، یہِ عمر کپٲرۍ کٔرٕتھ ژےٚ ضایع، یہِ عمر کپٲرۍ گُزٲرٕتھ ژےٚ؟ رب دپٮ۪س، مےٚ ژےٚ جوانی دِژیمے، مےٚ ون تہٕ یہِ جوانی کپٲرۍ گُزٲرٕتھ؟ مےٚ ون تہٕ جوانی کیٛاہ کوٚرُتھ؟ اوے دِژ کٔمۍ تام شٲعرن کرٛٮ۪کھ، دوٚپُن، عمر سورے یم گۄناہ کٔری، کٔرۍ سیاہ موے، وۄنۍ چھُ دیُن کتھ جوانی گٔے تبٲہی، یا الہی عفو کر، نَے پشیمان زانٛہہ بہٕ سپدُس، نَے مےٚ زانٛہہ توبَے کوٚرُم، نَے دوٚپُم زانٛہہ، یا الہی، یا الہی عفو کر۔ اے میانہِ جوان، میانہِ بایو، فرمایہِ، میانہِ دوست، میانہِ رفیق، ول کر سودا ذاتِ پاکِ حضرت اللہ جل شانہ سۭتۍ، ول کر سودا جناب محمد رسول اللہ۔ رب چھُ دپان، یِم میٲنۍ بندے، تِمن چھُ جنتس منٛز اعلیٰ مقام یِوان عطا کرنہٕ، تِمن چھُ جنتس منٛز بوٚڑ درجہٕ یِوان عطا کرنہٕ۔ تِمن متعلق کوٚر قرآنن بیان، أولئك هم الوارثون الذين يرثون الفردوس هم فيها خالدون۔ اس لیے أسۍ ہٮ۪کو نہٕ أمِس میتس وٕنکٮ۪ن کِہیٖنۍ تہِ دِتھ الا بالدعاء، سوائے دعا۔ پروردگار عالمین سٕنٛز بارگاہ کُن کرو دعا۔ اے ربا، یُس یہِ روحِ نو گُذشتہ ییٚمہِ دُنیا درٛاو، سکندر صٲبس بٕڈِ بب، اَسہِ کَرے اوترے ارادٕ أسۍ یِمو خبرِ أمِس، لیکن ٲسۍ نہٕ پروردگارس تہِ منظوٗر کینٛہہ۔ تہٕ بہرحال تمی دۄہ گُزرے یِم، تمی دۄہ کوٚر یِمو انتقال۔ أہنٛدِ طرفہٕ تہِ، بیٚیہِ چھُ مےٚ برادر ییٚتٮ۪ن محترم الطاف صٲب، تِہنٛدِ طرفہٕ چھُ مےٚ گرے، اللہ تعالیٰ کٔرِن أمِس روحِ نو گُذشتس قبر پر نور، پروردگار عالمین کٔرِن یِمن لرِ لرِ جنت عطا۔ خدایا، یُس أمۍ پتھ کُن اہل و عیال ترٛوو، خدایا، یِمن دِ صبر کرنُک توفیق، صبر جمیل دِ پروردگارا کرنُک توفیق۔ پروردگار عالمین، منگان چھِ سانٮ۪ن ارواحن تہِ کر مغفرت، ییٚمہِ جماعت کٮ۪ن امواتن تہِ کر مغفرت، یِمن نہٕ کانٛہہ ناو ہٮ۪نس سُمب چھُے مولا، تِمن تہِ کر مغفرت۔ خدایا، تِہنٛز قبر تہِ کر پر نور، میٲنِس نانہِ بٕڈببس تہِ کر مغفرت۔ صلى الله عليك.